اسلام علیکم میانیو ٹاٹھو بچو وچھ سو یوکن تہ اس مکلو گنڈت گو تہ سارے میان طرف عید مبارک خدا صب تھینو تہ زندگی بیس دینو کامیابی بیس ژلینی بمار تہ اس گسو بی انشاء اللہ تتھے پٹ سکول یت پٹ اس گسان آمین وچھ تہ اس کیا اس پارن چڑیا کے بچے پیج نمبر 47 مکلو اس یہ 48 اس پہ وکینس پک تہ 49 اس پہ اتھ مز کرو اس امک سوال سوال تہِ چھِ مےٚ لیکھمٕتۍ اَتھ چھِ پانٛژھ سوال یِم چھِ مےٚ سٲری تۄہہِ تھٲیمٕتۍ مےٚ دوٚپ تۄہہِ یِیو نہٕ سَمٕجھ کینٛہہ کِتابہِ پٮ۪ٹھ مےٚ چھِ سوال تہِ لیکھمٕتۍ تہٕ جواب تہِ لیکھمٕتۍ وٕچھو سا کیٛاہ چھُ گۄڈنیُک سوال چھِ جاڑی سے کیسی آواز آ رہی تھی دَپان تَتھ کٔنٛڈِ جاڑٮ۪ن منٛز کیٛاہ اوس کِژھ آواز ٲس یِوان جاڑی سے چوٗنٛچوٗکی آواز آ رہی تھی تَتہِ ٲس یِوان چوٗنٛچوٗچ آواز سوال نمبر زٕ چھِ پیارے نبی صلی اللہ علیہ وسلم کہِ ساتھِ نہِ جاڑی مےٚ کیٛاہ دیکھا دَپان نبی کٔرِو صلی اللہ علیہ وسلمَن سٕنٛدۍ سۭتۍ یِن کیٛاہ وٕچھ تَتھ جاڑٮ۪ن تِمَن تَتھ جاڑِ منٛز تِمَن کٔنٛڈِ جاڑٮ۪ن منٛز کیٛاہ وٕچھ تِم جواب مےٚ گوٚو پیارے نبی کے ساتھی نے جاڑی مےٚ چڑیا کے ننے ننے بچے دیکھے دَپان تٔمۍ سٕنٛدۍ سۭتی ہسا وٕچھ جاڑٮ۪ن منٛز تِمَن کٔنٛڈِ جاڑٮ۪ن منٛز ہسا وٕچھ تِم چڑیا ہٕنٛدۍ ژَرِ ہٕنٛدۍ تِم ننے ننے بَچے تِم لۄکٕٹۍ لۄکٕٹۍ بَچہِ وٕچھَن سوال نمبر ترٛےٚ چھُ پیارے نبی کے ساتھی چڑیا کے بَچوں کو کہاں لے گٔے دَپان پیارے نبی سٕنٛدۍ تِم سۭتھِین کوٚت نی پَتہٕ تِم چڑیا ہٕنٛدۍ بَچہِ ژَرِ ہٕنٛدۍ بَچہِ کوٚت نی تِم جواب اَمیُک چھُ بیٹا اِدَر وٕچھِو سا تُہۍ یوکُن پیارے نبی کے ساتھی چڑیا کے بَچوں کو پیارے نبی کے پاس لے گٔے دَپان تٔمۍ سٕنٛدیو سۭتھِین ہسا نی تِم چڑیا ژَرِ ہٕنٛدۍ تِم بَچہِ نبی کٔرِم صلی اللہ علیہ وسلمَس نِش سوال نمبر ژور چھِ بَچے کہِ جانے پَر چڑیا نے کیٛاہ کیا دَپان ییٚمہِ ساتہٕ بَچہِ درٛایہِ ژَرِ کیٛاہ کوٚر تَمہِ ساتہٕ جواب اَمیُک چھُ بَچے کہِ جانے پَر چڑیا بہت چِلایہِ دَپان بَچہِ گژھنَس پٮ۪ٹھ ہسا لٔج شور کَرنہِ یہِ ژٔر وار یَتھ مےٚ کوٚت گٔے پَنٕنۍ بَچہِ أمۍ کیٛازِ نی یِم نمبر سوال چھُ پانٛژھ أکیٛاہ چڑیا کے بَچوں کو دیکھ کر پیاری نبی نے کیٛاہ فرمایا دَپان یُتھُے تٔمِس سۭتۍ أنۍ تِم بَچہِ نبی کٔرِم صلی اللہ علیہ وسلمَن نِش تِم کیٛاہ فرمو تِمو کیٛاہ فرمووُکھ پَتہٕ پنٛنِس سۭتِس جواب اَمیُک چھُ وَنان پیارے نبی نے چڑیا کے بَچوں کو دیکھ کر بہو پیاری نبی کو یَتَتھ چھُ گُبرا پیاری نبی کو أکیٛاہ چھُ یَتَتھ کو اَتھ اوس نے لیوٚکھمُت غلطی سۭتۍ یہِ چھُ کو پیاری نبی کو چڑیا کے بَچوں کو دیکھ کر بہت ترس آیا دَپان پیاری نبی یَن ییٚلہِ تِم ژَرِ ہٕنٛدۍ یِم لۄکٕٹۍ لۄکٕٹۍ بَچہِ وٕچھ تٔمِس آو واریاہ آر ترس آو تٔمِس اور فرمایا کہِ بَچوں کو ماں سے چھیٖن لینا گُناہ ہے تٔمۍ ووٚن پنٛنِس سۭتۍ لۄکٕٹۍ بَچہِ چھِ پنٛنہِ ماجہِ نِش چھیٖنٕنۍ الگ کَرٕنۍ واریاہ گُناہ جایے یِن بَچوں کو وہی اپنی ماں کے پاس چھوٚڑ آیے نیر یِم ترٛاووکھ یِم بَچہِ تٔتی تَتھ تِمَن جاڑٮ۪ن منٛز پنٛنہِ ماجہِ نِش یِہٕنٛز موج گژھِ خۄش باقٕے شُکریہ مۄکلے حظ بیٹا اَسہِ یِم ژور یِم پانٛژھ سوال صُبحَس کَرو ییٚمی پیج نمبر 49 پیج نمبرُک یہِ ترٛیٚیِم سوال اِنشاء اللہ